أسۍ چھِ اہل الحدیث علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ دیوبندی علماءن احترام کران، یہِ چھِ سٲنۍ فکر۔ دپان صوٗفی چھِنہٕ بٔربل کٲنٛسے ونان۔ اَنا، صاحب صٲبن کھۄتہٕ اوسا بوٚڑ کانٛہہ صوٗفی؟ نہ۔ جواب دِیِو۔ نہ۔ وۄنۍ یِمن ہُنٛد صفت کیٛاہ؟ دپان اشداء علی الکفار۔ کفارن مقابل چھِ یِم بڑٕ سخت۔ دشمنانِ خدا تہٕ دشمنانِ رسولن مقابل چھِ یِم بڑٕ، اتہِ چھنہٕ نرمی کُنے قسمٕچ۔ رب العالمین دپان، یۄس مےٚ گۄڈنِچ آیت بنٲو، امیُک تہِ بوٗزِو بیٚیہِ ہان کھیس۔ لا تجد قوما یؤمنون بالله والیوم الآخر، یِم چھِنہٕ محبت تِمن سۭتۍ کران مومن، یِمو حاد اللہ ورسولہ، یِمو مخالفت کٔر خدایس تہٕ خدایہِ سٕنٛدِ رسوٗلس۔ وۄنۍ بوٗزِو، وۄنۍ بوٗزِو، ولو کانوا آباءہم۔ اللہ۔ رب دپان قرآن پاک سورہ مجادلہ منٛز، دپان اگرچہ یِمن یِم پنٕنۍ مٲلۍ تہٕ ماجہِ آسن۔ اللہ۔ محبتُک تعلق بناوان۔ او ابناءہم، اگر یِمن پنٕنۍ اولاد۔ او اخوانہم، اگرچہ یِمن پنٕنۍ بٲے آسن۔ او عشیرتہم، اگرچہ یِمن پنٕنۍ قریبی رشتہٕ دار تہِ آسن، مگر یِم چھِنہٕ پننٮ۪ن دِلن منٛز دِوان یِمن محبت سان جاے۔ کیازِ یِمن چھُ عداوت رسول کریمس سۭتۍ، یِم چھِ دوٗر نبیَس نِش۔ أسۍ کتہِ دِمو پننٮ۪ن دِلن منٛز جاے؟ یہ ایمان اور مومن کا تقاضا نہیں ہے۔ بوٗزتو وۄنۍ یا خیر والذین معہ، یِم حضورس سۭتۍ چھِ وابستہٕ، اشداء علی الکفار رحماء بینہم، پانہٕ ؤنۍ چھِ یِم مایہِ بٔرٕتۍ آسان، پانہٕ ؤنۍ چھِ مٔدٕرۍ تہٕ میٖٹھۍ آسان، پانہٕ ؤنۍ چھِ رحم دل آسان، مگر جب نبی کے دشمنوں کی بات آتی ہے، وہاں کوئی نرمی نہیں برتتے ہیں۔ یِمن گۄڈے صحابو کھۄتہٕ ہیوٚر صوٗفی چھُنہٕ کٕہٕنۍ۔ بِلکُل۔ باقین صحابن چھُ صوٗفیت یِہُنٛدُے خٲرات۔ باقین صوفیاء کرامن چھُ دُنیہکٮ۪ن خٲرات۔ کٕمن ہُنٛد؟ صحابن۔ آ۔ اللہ اللہ، بوٗزتو جلدی منٛز صحابہ کرامو منٛز ابو عبیدہ بن جراح پننِس مٲلِس ماران۔ پننِس مٲلِس کران قتل۔ تُہۍ چھِو حض مےٚ کُن؟ بہٕ چھُس نہٕ ونان تُہۍ تُلِو تلوار کٲفرس سۭتۍ مٲرِتھ۔ مگر مےٚ دوٚپ، ییٚلہِ یِم حضوٗرس خلاف گژھن کھڑا، پھر بخشنا نہیں۔ بس، جب اسلام کے خلاف، حضور کے خلاف، حضور کی بے ادبی کرنے کے لیے کھڑے ہوں گے، پھر معافی نہیں ہے۔ ابو عبیدہ بن جراح مٲلِس کران قتل۔ حضرت مصعب بن عمیر پننِس بٲیِس عبداللہ بن عمیرس کران قتل۔ حضرت فاروق اعظم عمرو بن عاص بن ہشامس کران قتل، پننِس مامس ژھٕنان قتل کٔرِتھ۔ مولا علی تہٕ امیر حمزہ کران پننٮ۪ن رشتہٕ دارن عتبہ شیبہس قتل۔ ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚمِس پنُن نیٚچوٗ اَکہِ دۄہ آو، دوٚپنس، "میانہِ بابا، بہٕ چھُس مومن وۄنۍ۔" دوٚپُن، "اچھا، وۄنۍ کیٛاہ مطلب چھُ؟" دوٚپُن، "فلٲنی جنگس منٛز آیکھ میانہِ تلوارِ تل۔" دوٚپُن، "آیس۔" دوٚپُن، "مگر مےٚ آیہِ مٲلۍ گرٛٮ۪کھ، مےٚ دوٚپ، ژٕ چھُکھ مےٚ مول۔ شفقت بڑے، مےٚ ترٛووُکھ یَلہٕ، مےٚ رُکے تلوار، اَمہِ موٗجوٗب کہِ ژٕ چھُکھ مےٚ مول۔" ابو بکرس لٔج عشقِ رسولس گرٛٮ۪کھ۔ سبحان اللہ۔ یارِ غارس لٔج محبتِ رسولس گرٛٮ۪کھ۔ دوٚپُن، "بیٹے، تم تو آج مومن ہو، مبارک ہو، لیکن اگر تمہِ دۄہ میانہِ تلوارِ تل یی ہٮ۪کھ، ژےٚ رُکٲوٕتھ پنٕنۍ تلوار مٲلۍ سٕنٛدِ رشتہٕ موٗجوٗب، لیکن میری تلوار چلتی تجھ پر، کیونکہ تو نبی کا دشمن تھا، اسلام کا دشمن تھا۔" یہ ہے ایمان کا تقاضا، یہ ہے ایمان کا تقاضا۔ فاروق اعظم نِش رٔٹِتھ شخص اکھ، دوٚپنس، تفسیر روح البیان، اسناد رحمۃ اللہ علیہ درج کران، دوٚپنس، "حضرت، حضرت، ییٚلہِ تہِ نماز جہری چھِ آسان، یہِ چھُ اَکے سورٕ پران۔" دوٚپنس، "کیٛاہ پران؟" "عبس وتولیٰ، عبس وتولیٰ، عبس۔" پرٛٮ۪تھ جہری نمازِ چھُ یِہوٚے سورٕ پران۔ فاروق اعظمن ووٚن، "اَمہِ بغٲر چھُنہٕ سورٕ یاد کِہیٖنۍ؟" دوٚپُن، "حضور چھُ ہم، یا کیٛاہ چھُو دۄہے پران؟" دوٚپنس، "یہِ چھُ مےٚ خۄش لگان۔" دوٚپنس، "خۄش کیٛازِ چھُے لگان؟" "معاذ اللہ، معاذ اللہ۔" دوٚپنس، "اتھ منٛز چھُ خۄدایَن کٔرمٕژ کھرٛٮ۪کھ نبی صٲبس۔" استغفر اللہ۔ توحید ہا۔ یِہوٚے چھُ گٹہٕ والان، ییٚمے قٕسمُک توحید اِنسانس۔ ییٚلہِ حضوٗرن ہٕنٛز عداوت بڑے، پتہٕ چھِ یِمے بکواس۔ دوٚپُن، "اتھ منٛز چھُ خۄدایَن معاذ اللہ کھرٛٮ۪کھ کٔرمٕژ حضوٗرس۔ اوے چھُ مےٚ لگان یہِ زیادٕ پہن خۄش۔ پنٕنۍ کِنۍ ہاوان توحید، خۄداے سُنٛد محبت۔" فاروق اعظمن تُج تلوار، دوٚپنس، "بے ادب۔ ییٚمِس یہِ اعتقاد آسہِ خۄدایَن چھِ بے عزتی نبیَس کٔرمٕژ، وہ کیسے مومن اور امام بن سکتا ہے؟" اس نے تلوار اٹھائی اور اس کی گردن کو اڑا کر کے پھینک دیا ہے۔ فاروق اعظمن بخشُس نہٕ۔ مگر علماء گٔے اتھ گہرٲیی منٛز، دوٚپُکھ، أمِس کیٛاہ دٔلیٖل ٲس؟ یہِ کیٛازِ دَپان اَتھ چھُ بے عزتی کٔرمٕژ؟ دوٚپُن، دراصل چھُ یہِ سُہ واقعہ، ییٚلہِ حضوٗر نیوٗ منافقو، کٲفرو، یہوٗدیو اَکہِ دۄہ پننہِ مجلسہِ منٛز واز پرنہِ۔ کیٛاہ نیوٗ؟ کیٛاہ نیوٗ؟ أتھۍ درمیان آو اعمیٰ صحابی، اُمہِ مکتوم رضی اللہ عنہ۔ یہِ آو حضوٗرس سمکھٕنہِ مُلاقاتس۔ نبی پاکس گوٚو دِلہِ مُبارکس یہِ رژھا رنج ہیوٗ۔ دوٚپُن، یِمن نِش یُس بہٕ واز پرنہِ آس، یہِ حُجت قٲیِم کرنہٕ خٲطرٕ، یِم ٲسۍ نہٕ یِوان صحابن ہٕنٛدِ مجلس منٛز واز بوزنہِ، یِم ٲسۍ بناوان بہانہٕ، ہے، أسۍ یِمو نہٕ اوٚت، اتہِ چھِ غریٖب، اتہِ چھِ کم پایہِ، اتہِ چھِنہٕ یِمن پلو لٲگِتھ رٕتۍ آسان، یِمن چھُ عرقہٕ مُشُک یِوان، یِمن چھُ ہُہ یِوان، یِم ٲسۍ یِمن بہانہٕ بناوان۔ اگر یہِ نبی اَسہِ الگٕے واز پرِ، أسۍ مانہاو، یہِ بنوو یِمو بہانہٕ۔ حضوٗرو دوٚپ، چلو، یہِ اکھ حُجت تہِ کرو پوٗرٕ۔ یِمن گژھِ نہٕ روزُن وار قیامتس منٛز۔ اَسہِ وَنیٛاو واز پَر، یہِ آوٕے نہٕ، حضوٗر ؤتھۍ تہٕ گٔے۔ واز چھِ فرماوان، مِمبرس پٮ۪ٹھ چھِ بِہِتھ حضرت، اورٕ آو یِہوٚے صحابی مُلاقاتس، مگر یہِ اوس اعمیٰ۔ مےٚ کُن چھِ یِوان سٲری۔ یہِ اوس اعمیٰ، یہِ آیاو حضوٗرس تھوڑا مُلاقاتس۔ حضوٗرس گوٚو اَمہِ ساتہٕ وۄنۍ یہِ رژھا رنجی ہیوٗ، دوٚپُن، أمِس پزِ ہے نہٕ وۄنۍ یوٗرۍ یُن۔ یِمن ہے پتہ چھِ بہٕ کیٛازِ آس یِمن واز پرنہِ، یوٚتُے کیٛازِ آو یہِ؟ حضوٗرن دیُت نہٕ أمِس کُن زیادٕ توجہ۔ بوٗزتو، اللہ تعالیٰ ہن کٔر آیت نازل۔ آہا۔ دوٚپُن، عبس وتولى أن جاءه الأعمى۔ وٕچھ کیٛاہ اندازِ محبت۔ أمِس بدبختس آیہِ اتھ منٛز کھرٛٮ۪کھ لبنہٕ، مگر عاشقو کوٚڑ امہِ منٛز بڑٕ محبتُک معنی۔ بڑِ بڑِ، بس آخری بات، عاشقو کوٚڑ امہِ منٛز تہِ محبتُک معنی، تعظیم ادبُک معنی، تکریمُک معنی۔ دوٚپُکھ، رۄبس اگر حضوٗرس بے عزتی کرٕنۍ آسہِ ہا، سیوٚدُے ؤنۍ زِنٮ۪س، عبست وتولیت أن جاءك الأعمى۔ اے نبی، ژےٚ پھِرُتھ روے، ژےٚ کھٔژٕے گیٚنۍ، نعوذ باللہ۔ أن جاءك الأعمى، ییٚلہِ یہِ اوٚن اعمیٰ ژےٚ آوٕے۔ نہ، نہ۔ دوٚپُن، عبس وتولیٰ۔ أمِس گٔے ناراضگی ہِش۔ وتولیٰ، أمۍ پھِر روے۔ یہِ نہٕ کینٛہہ ژےٚ پھِرُتھ روے۔ سمجھاؤ آسان، بڑا محبت والا نقطہ ہے اس میں۔ أن جاءه الأعمى، ییٚلہِ أمِس یہِ اعمیٰ آو، عٲرفو کوٚر بڑٕ محبتُک نقطہ اَمہِ منٛز۔ دوٚپُکھ، ییٚلہِ دۄن پانہٕ ؤنۍ چھِ کُنہِ قٕسمٕچ رنجش آسان، دۄن شخصن، بِلکُل۔ پتہٕ ییٚلہِ یِم أکسٕے جایہِ چھِ آسان بِہِتھ، پتہٕ چھِنہٕ یِم ڈائریکٹ کتھ کران کینٛہہ، یِم چھِ یِہوٚے ناراضگی ہُنٛد اظہارا ہیوٗ کران۔ یہِ آسان أتھی بِہِتھ، منٛزس آسان بیٛاکھ، یہِ چھُ دپان، "ہیو، ژےٚ ییٚمۍ دعوت کریایی، ژٕ کیٛازِ گوٚکھ نہٕ أمۍ سُنٛد گرٕ؟" یہِ چھُ ونان، "ہیو، بہٕ آیاس چون گرٕ، ژٕ اوسکھٕے نہٕ تتہِ، ژےٚ دیُتُتھ نہٕ مےٚ توجہٕے۔" نہ، نہ، یہِ چھُ أمِس ونان، "بہٕ گٔیاس أمِس گرٕ، أمۍ پھیُر تتہِ بُتھ۔" نہیں سمجھے، نہیں سمجھے، بڑا پیارا نقطہ ہے۔ آسان کتہِ چھِ؟ دۄشوے أتھی۔ یہِ چھُنہٕ أمِس برونٛہہ کنہِ وننٕے، بہٕ آیاس یہِ گرٕ، ژےٚ پھِرُتھ بُتھ۔ نہ، نہ، یہِ ونان أمِس، بہٕ گٔیاس أمِس نِش، أمِس نِش۔ بہٕ گٔیاس أمِس، أمۍ دیُت نہٕ مےٚ کُن تۄہہِ توجہٕے، أمۍ پھیُر بُتھ، مےٚ کُن چھِوا سٲری؟ أمِس گٔے ناراضگی۔ اللہ تعالیٰ چھُنہٕ ونان، نبی، ژےٚ پھیُرُتھ بُتھ، دَپان چھُس، أمۍ پھیُر بُتھ۔ أمِس گٔے ناراضگی۔ ییٚلہِ أمِس نِش آو، رب العالمین اَتٮ۪ن کران پنُن سُہ اظہار کہِ أمِس پزِ ہے نہٕ حضوٗرس یہِ کرُن، مگر دوٚیمہِ طرفہٕ نبی سٕنٛدِ تکریٖمُک، تعظیٖمُک تہِ خیال۔ أمِس نہٕ ونان، یہِ ژےٚ کیٛازِ پھیُرُتھ بُتھ؟ دپان، أمۍ پھیُر بُتھ۔ آہا، یہ ہے عاشق اور بے عاشق کا فرق یہی ہوتا ہے۔ کیٛازِ مےٚ پیٚیہِ بیٛاکھ کتھ تہِ أتھۍ سۭتۍ یاد، بیٛاکھ کتھ تہِ پیٚیَم یاد۔ اکھا اوس واز پران، دوٚپُن، حضرت بلالس اوس تیُتھُے روے، یُتھ معاذ اللہ تاوِ تٔلۍ کِنۍ چھُ آسان۔ اتہِ ووٚتھُس عاشقا تھوٚد، دوٚپنس، بدبختا، چٲنِس ایٖمانس ہا گوٚو لُڑٕ پارٕ، کیٛاہ چھُکھ ونان؟ ژےٚ آیا تاوِ ہُنٛد ژوٚک اتھِ؟ ژےٚ کیٛازِ دوٚپُتھ نہٕ بلالس اوس تیُتھُے روے، یُتھ خانہ کعبہٕ غلافہِ روٚت، غلافہِ کلر چھُ؟ کیٛاہ ونان اللہ تعالیٰ؟ یِم نبی سٕنٛدۍ چھِ آسان اشداء علی الکفار، یِم چھِ سخت آسان کٕمن خٲطرٕ؟ دشمنن خٲطرٕ۔ مگر رحماء بینہم، بیٚیہِ کیٛاہ چھُکھ صفت آسان؟ تراہم رکعا سجدا۔ تُہۍ چھِوکھ وٕچھان یِم سجدٕ کرن وٲلۍ تہٕ رکوع کرن وٲلۍ۔ اگر اَسہِ تہِ دعویٰ چھُ، أسۍ چھِ نبی صٲبٕنۍ پٔتۍ پٲٹھۍ تعلق دار، تیٚلہِ گژھن اَسہِ منٛز تہِ یِم صفت آسٕنۍ۔ حضوٗرن ہٕنٛدٮ۪ن دُشمنن سۭتۍ دُشمنی، نبی صٲبنٮ۪ن دوستن سۭتۍ دوستی۔ دوستانی۔ یہی مصطفیٰ کی تعلیم، قرآن کی تعلیم، صحابہ کا معمول، اہل بیت اور سارے صوفیوں نے اسی پر چلا ہے۔ نبی کے دشمنوں سے دشمنی، نبی کے دوستوں سے دوستی، اور آپس میں رحم دلی، مگر تراہم رکعا سجدا۔ سجدا۔ یِم گژھن نماز گزار تہِ آسٕنۍ، یِم گژھن رکوع کرن وٲلۍ تہِ آسٕنۍ، یِم گژھن سجدٕ کرن وٲلۍ تہِ۔ فضلا من اللہ و رضوانا، دکھاوا نہٕ کینٛہہ، یِم چھِ ژھانڈان رضایہِ ذاتِ پاکہِ حضرت اللہ۔ قادریو، قادریو، ؤلۍ بہٕ بوٗزِو، قادری حق کٔمۍ کوٚر ادا؟ قادری بنن ہا چھِ واریاہ، لیکن یِم غوث پاکن ہٕنٛدِس منکر آسن، تِمنٕے سۭتۍ رلاین نال، وہ کیسے قادری ہو سکتا ہے؟ قادری اس کو کہتے جو غوث اعظم کی فکر پہ چلے۔